اللہ اکبر، کم کٔرِتھ، مگر بترٕ مٲلِس آسہِ ہا تام۔ ییٚلہِ اَتھ بترس سۭتۍ سرٕ چھُ گژھُن، ہے یَتھ بابہٕ سروے۔ دُنیاہَس جاناوارَن بے شُمار۔ وَدٲے کیٛاہ کیٛاہ۔ دَرِ سٕنٛدِ مقبوٗل وَدٲے کیٛاہ کیٛاہ۔ سلمان حریرو پھوٗل بدلہٕ ثنا۔ اَمہِ سیٚکہِ پٮ۪ٹھٕ تُلہنَے ژےٚ قیامت۔ جان میٖرو مٲرمٕتۍ ٲسۍ۔ زخمِ خنجرن چھِنہٕ شُمار پٮ۪ٹھن پٮ۪ٹھ آمٕتۍ۔ شب ہٮ۪تھ چٲنۍ جگر پار آمد بگیرو کورِ میانہِ خۭمس منٛز۔ آمد بگیرو کورِ میانہِ خۭمس منٛز۔ شب ہٮ۪تھ چٲنۍ جگر پار آمد بگیرو کورِ میانہِ خۭمس منٛز۔ صبرا صبرا دوس مٲلِک لوٚگ مےٚ سۄے کِتابہِ۔ کیٛاہ کرٮ۪م تمہِ گرِ زینب، نیرم مٔلۍ تہٕ سوٗر، آسہِ میٖرو خلقن ہُنٛد کیٛاہ کرٮ۪م تمہِ گرِ زینب، نیرم مٔلۍ تہٕ سوٗر، خلقن ہُنٛد۔ اے جوانو، مٲلِک لٲگۍ نو علی اکبر۔ کیٛاہ ودان جناب زینب، علی اکبر ما چھُس زِندٕ؟ حضرت عباس تہِ ما چھُ زِندٕ؟ کیٛاہ ودان تہِ کِتھ پٲٹھۍ کٔرٕن جناب زینب؟ ابن سعد دپے، کٔرِو دین زینب۔ مےٚ ہسا شام گژھُن چھُ۔ أسۍ چھِ علی اکبر زِندٕ۔ بابا زِندٕ آو۔ بابا ییٚلہِ بابہٕ چھُس مران۔ اورٕ آسان امان۔ ییٚلہِ بابہٕ چھُس مران۔ أمِس کورِ چھُنہ آسان اَتھ مَحلِس پٮ۪ٹھ۔ ناز چھُ آسان أمِس کورِ اَتھ مَحلِس پٮ۪ٹھ۔ ییٚلہِ أمِس یہِ بابہٕ مَران چھُ، کوٗر چھِ گژھان فقیٖر، کوٗر چھِ اسیٖر گژھان۔ تَوَے وَدان جنابِ زینب، جنابِ زینبَس مانوُس مانہِ روے۔ آ، مانہِ روے۔ ییٚلہِ بابہٕ چھُس مران۔ یہِ اکھ مِصرٕ وَن، یہِ اکھ مِصرٕ وَن، چھا کانٛہہ مجلِس منٛز بیمارا؟ استاد روزِ جنابِ بیمارِ کربلا سٕنٛدِ ناوٕ۔ کیٛاہ کوٚر یہِ کُنہِ ساتہٕ؟ یک طرف۔